اسلام علیکم اگر أسۍ مرژانٛگنَن بٮ۪مٲرۍ چھِ کَرٕنۍ یُس یہِ فروٗٹ راٹ فنٛگَل ڈِزیٖز اینتھراکسِنوز اگر أسۍ یہِ کَنٹرول چھِ کَرٕنۍ اَتھ چھِ کَلچَرَل پرٛٮ۪کٹِسِز پٕلَس کیٚمِکَل ٹرٛیٖٹمٮ۪نٛٹ اَتھ منٛز چھُ گۄڈنٮ۪تھ سیٖڈ گۄڈنٮ۪تھ چھُ بیول بَدلاوُن بیٚیہِ چھِ کرٛاپ روٹیشَن صحیح کَرٕنۍ زٔمیٖن چھُ بَدلاوُن ویٖڈ چھُ کَرُن کَنٹرول آلٹرنیٹ ہوسٹ چھُ کَرُن کَنٹرول کَم آلٹرنیٹ ہوسٹ گژھِ نہٕ آسُن کینٛہہ بیٚیہِ چھِ پٕلانٛٹ ڈٮ۪نسِٹی یۄس چھِ پٮ۪ٹھَس پٮ۪ٹھ چھِنہٕ کُلۍ کَرٕنۍ کینٛہہ یِم گٔے کَلچَرَل پرٛٮ۪کٹِسِز کیٚمِکَل ٹرٛیٖٹمٮ۪نٛٹَس منٛز اَتھ چھُ ترٛیٚیہِ لَٹہِ کَرُن کَم سے کَم سِپرے گۄڈنیُک سِپرے چھُ کَرُن فٕلَورِنٛگ برٛونٛٹھ سُہ گوٚو کاربَن ڈِزِم پٕلَس مٮ۪نکوزِب 3 گرٛام/لیٖٹَر واٹَر پَتہٕ چھِ کَرٕنۍ دوٚیِم سِپرے ییٚمہِ ساتہٕ اَسہِ مَرژانٛگُن بَنہِ تَمہِ ساتہٕ چھِ کَرٕنۍ اَسہِ کاربَن ڈِزِم 3 گرٛام یا أسۍ کَرو تھایوفِنیٹ مِتھایِل 30 گرٛام 30 to 35 or 40 grams ہَتَس لیٖٹَر آبَس منٛز پَتہٕ چھِ کَرٕنۍ بیٛاکھ سِپرے دوٚیمہِ سِپرے پَتہٕ 15 دۄہ ٹیوٗبوکُنوزال ٹرٛاے فٕلاکس سٹروبِن سُہ تہِ کَرو أسۍ 30 to 40 grams ہَتَس لیٖٹَر آبَس منٛز اَتھ منٛز چھِ کَلچَرَل پرٛٮ۪کٹِسِز کیٚمِکَل ٹرٛیٖٹمٮ۪نٛٹ بیول بَدلاوُن کرٛاپ روٹیشَن پٕلانٛٹ ڈٮ۪نَسٹی کَم کَرٕنۍ بیٚیہِ 2-3 lets سِپرے کَرٕنۍ أتی ہیٚکہِ یہِ فروٗٹ راٹ اینتھراکسِنوز کَنٹرول گٔژھِتھ نَتہٕ چھَنہٕ یہِ اَکے طٔریٖقہٕ ہیٚکہِ نہٕ یہِ کَنٹرول گٔژھِتھ کینٛہہ اَتھ چھِ لاہہِ عمل ڈِفرَنٛٹ اَپناوٕنۍ أتی گژھِ یہِ کَنٹرول باقٕے شُکریہ اَسلامُ علیکُم